750 ؤری گٔے یور آمتِس امیر کبیر میر سید علی ہمدانی رحمۃ اللہ۔ منٛگِہُس دعا، کٔرنس اللہ تعالیٰ درجاتن منٛز بُلندی۔ أسۍ چھِ تٔمۍ سُنٛدُے کُل۔ تٔمِس چھِ سانہِ عملہِ ہُنٛد سورُے ثواب واتان اَسہِ برابر تٔمِس، کیٛازِ تٔمی چھِ اَسہِ کجمٕژ یپٲرۍ تِم یونہِ وونہِ، تٔمی چھِ اَسہِ کلمٕچ زان دِژمٕژ۔ أسۍ منٛگوا یا نہ منٛگوا، تٔمۍ چھُ کٔشیٖرِ منٛز سُہ کُل دیُتمُت، ییٚمہِ کُلیُک شہجار تٔمِس ہش پہر چھُ، ہمہ وقت چھُ۔ ہم اس کے لیے دعا مانگے یا نہ مانگے، لیکن ابھی میرے عزیز نے یہاں پہ حدیث آپ کے سامنے پڑھا، من لم یشکر الناس لم یشکر اللہ۔ محسن کشمیر چھُ میر سید علی ہمدانی، مگر تٔمۍ کڑیٛاے یِم پنداو ونداو نٮ۪بر۔ سُہ گُزریو، اسہِ لاجہِ بیٚیہِ پنداو، ہژٮ۪ن تہِ پنداو، یِمن گردنٮ۪ن تہِ پنداو۔ وُنہِ چھُ نیٚچوٗ آسان زٮ۪نَے تہٕ أمِس چھِ لاگان أسۍ شِشتٕروٗ کٔڑۍ۔ یِم کٔڑۍ آیاو نٮ۪بر کڑنہٕ امیٖرِ۔ ژٕ چھُکھا دپان یہِ بچہِ نظرِ بد نِش بہٕ لاگہٕ أمِس شِشتٕروٗ کوٚڑ؟ کیا ہو گیا ہے اس قوم کو؟ یہِ چھُ شِشتٕروٗ کوٚڑ لاگان زٮ۪وٕنِس بچس، دپان یہِ بچہِ کمہِ نِش؟ کھوژنہٕ نِش، نظرِ بد نِش۔ أمِس شِشتٕروٗ کٔڑِس پٮ۪ٹھ توکل، رۄبس پٮ۪ٹھ نہٕ بھروسہٕ۔ فرمووُکھ، ییٚمۍ کانٛہہ چیٖز تھوو نٲلۍ، تٔتھۍ اویزان کرٮ۪س پگاہ پروردگار۔ اگر نہٕ مرنہٕ برونٛٹھ نٮ۪بر کوٚڑُن تہٕ توبہٕ کوٚرُن۔ اوے فرمووُکھ، من علق تمیمة، ییٚمۍ تہِ کانٛہہ چیٖز نٲلۍ ترٛوو، اویزان تھوو، زٕ لفظ، فقد کفر۔ اکھ روایت تٔمۍ کوٚر کفر، بیٛاکھ روایت فقد اشرک، تٔمۍ کیٛاہ کوٚر؟ ژےٚ چھُے پرُن ستہِ لٹہِ فجر پٔرِتھ تہٕ مغرب پٔرِتھ۔ کٔژِ لٹہِ؟ یاد تھٲیزِ۔ حسبی اللہ۔ کٔژِ لٹہِ چھُے پرُن؟ حسبی اللہ۔ میانہِ خٲطرٕ کٲفی پروردگار۔ حسبی اللہ لا الہ الا ہو، اس کے بغیر کوئی حقیقی معبود نہیں، علیہ توکلت، مجھے ان کڑوں پہ بھروسہ نہیں ہے، مجھے اس کڑے پہ بھروسہ نہیں ہے، بہٕ چھُس بھروسہٕ کرن وول، توکلت علی اللہ وہو رب العرش العظیم، سُہ چھُ عرش عظیمُک رب۔ بہٕ چھُس نہٕ یِمن تعویذن پٮ۪ٹھ، پنداون پٮ۪ٹھ، بہٕ چھُس نہٕ یِمن کڑٮ۪ن پٮ۪ٹھ بھروسہٕ کرن وول کینٛہہ۔ مےٚ کٔمِس پٮ۪ٹھ چھُ بھروسہٕ؟ ذاتِ پاکہِ۔ كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان. اللهم بلغنا رمضان. اللهم سلمه وسلمه لنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن۔ ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ سحرس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل منٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل منٛگِو۔ دعا قبوٗل گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ دعا قبوٗل گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر درود یِنہٕ زانٛہہ مشی۔ مشتاق چھُکھ در اسیٖر درود یِنہٕ زانٛہہ مشی۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خٲطرٕ چھُ عزت و وقارُک موقعہٕ اور خوشی تہٕ مسرتُک موقعہٕ۔ بہٕ چھُس پننہِ ہمساے بستی منٛز وٕنکیٚنس پننٮ۪ن ہمساین سۭتۍ مخاطب۔ اگرچہ ییٚمہِ اسلام کہِ وساطت سٲرسٕے ریاستس اندر میلنُک، پھیرنُک تہٕ کینٛہہ وننُک اللہ تعالیٰ ہن چھُ موقعہٕ تہٕ کردار کوٚرمُت عطا، مگر یُس مزٕ تہٕ یۄس چاشنی تہٕ یۄس خوشی تہٕ مسرت انسانس چھِ گژھان پننِس علاقس اندر حٲصِل، سۄ چھنہٕ دوٗر دراز بستین اندر روحٲنی طور تہٕ جسمٲنی طور حٲصِل گژھان۔ کیازِ ہمساے لفظ چھُ پننِس معنہس منٛز واریاہ شفقت تھاوان، واریاہ محبت تھاوان۔ اور سون ایمان تہِ آو مشروط قرار ٹھہراونہٕ۔ فرمووُکھ، تِم چھِنہٕ دعویٰ ایمانس اندر پٔزۍ۔ تِم چھِنہٕ دعویٰ ایمانس اندر مکمل، یِم نہٕ پننٮ۪ن ہمساین سۭتۍ آسن عظیم اخلاق و کردار جٲری و سٲری تھاون وٲلۍ، یِم ہمسایگی منٛز آسن أکِس اکھ ایذا تہٕ تکلیف دِنہٕ وٲلۍ، تِمن متعلق فرمووُکھ ترٛیٚیہِ لٹہِ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ تۄہہِ چھِ ییٚتہِ کینٛہہ فارغ تہِ بِہِتھ، یِمو سٲنِس عربک کالجس اندر فضیلہ چھِ حٲصِل کٔرمٕژ۔ امہِ علاوٕ چھِ میٲنۍ کینٛہہ خطبا تہِ، سریر صٲب وغیرہ ییٚتہِ تشریف فرما۔ اگر اکے لٹہِ تہِ کانٛہہ فرمان آسہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد کانٛہہ حکم پیش کران، تمہِ کِس صداقتس اندر چھنہٕ، پوٚز آسنس اندر چھنہٕ کُنہِ قٕسمٕچ کمی تہٕ کمزوری۔ یہِ کیازِ فرمو اکے لٹہِ رسول اللہ صلی اللہ علیہ وسلم ہن؟ البتہ چھِ عربیس اندر ونان، اذا تکرر تقرر۔ مےٚ کُن تھٲیزیو تُہۍ سٲری گوٚبٕرۍ توجہ۔ ییٚلہِ کانٛہہ چیٖز بار بار یی وننہٕ، سُہ چھُ لبان تقرر، قرار دِلس منٛز۔ امہِ سۭتۍ چھِ زیادٕ پہم یہِ کلام ذہن نشین سپدان اور دِلس اندر سپیس لبان۔ اوے فرمو ترٛیٚیہِ لٹہِ رسول اللہ صلی اللہ علیہ وسلم ہاو، واللہ لا یؤمن۔ اللہ تعالیٰ سُنٛد چھُم قسم، سُہ چھُنہٕ ایماندار، سُہ چھُنہٕ ایماندار، سُہ چھُنہٕ ایماندار۔ کُس؟ الذی یؤذی جارہ بوائقہ، یُس پننیو حرکاتو سۭتۍ آسہِ تکلیف واتناوان، پین دِوان، ایذا رسٲنی کران پننِس ہمسایس۔ تیٚلہِ کیٛاہ گژھِ ہمسایس آسُن؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، من کان یؤمن باللہ والیوم الآخر، ییٚمِس تۄہہِ منٛز اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان، سُہ کیٛاہ گژھِ کرُن؟ فلا یؤذ جارہ۔ یہِ کیٛاہ گوٚو؟ ییٚلہِ مفہوٗمِ مُخٲلِف تُہۍ پٔرِو، تھوڑا چھِ یِم علمی کتھٕ، خبر یِم یِنا بزرگن سمجھ۔ ییٚلہِ مفہوٗمِ مُخٲلِف تُہۍ امیُک وٕچھِو، سُہ گوٚو ییٚمِس رۄبس پٮ۪ٹھ آسہِ پوٚز ایمان، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ آسہِ سچا اعتقاد، تٔمۍ سٕنٛدِ ذٔریعہٕ لٔبِو نہٕ تُہۍ ہمسایس تکلیف۔ یُس یہِ از سحر چھِ کرنہٕ یِوان، ییٚمۍ سٕنٛز کوٗر گٔژھ نہٕ پرٕنۍ، ییٚمۍ سُنٛد نیٚچوٗ گوٚژھ نہٕ پرُن، ییٚمِس گوٚژھ نہٕ دُکان چلُن، ییٚمِس گوٚژھ نہٕ صحت روزُن، امیُک معنی گوٚو، یہِ کرن وٲلِس نہ چھُ رۄبس پٮ۪ٹھ پوٚز ایمان، نہ چھُ آخرت کِس دۄہس پٮ۪ٹھ پوٚز ایمان۔ پٔزیور چھُ ارکانِ ایمانن منٛز سُہ، یُس پننِس ہمسایس آسہِ ہمیشہِ خیر واتناوان، خوشی دِوان، بلٲیی دِوان، رٕژر واتناوان۔ اس لیے چھِ بستی ییٚلہِ ہمسایگی ہٕنٛز آسہِ، تیٚلہِ چھِ زیادٕ خوشی آسان، مسرت آسان، شادمٲنی آسان، روحٲنی حلاوت حٲصِل گژھان، مِٹھاس حٲصِل گژھان۔ کمہِ خٲطرٕ چھِ أسۍ منٛزٕ دٔچھِنۍ پوٗرِس، منٛزٕ مٹن تحصیلس اندر، منٛزٕ بیٚیہِ کُنہِ علاقس اندر؟ کمہِ خٲطرٕ؟ تاکہِ أسۍ کرو پننِس پانس احتساب، أسۍ وٕچھو أسۍ چھا تِمو اوصافو سۭتۍ متصف، یِمن اوصافن منٛز ژےٚ تہٕ مےٚ چھُ یژھان وٕچھُن پروردگار۔ اکھ گوٚو، ژےٚ چھُ یار یژھان وٕچھُن، ژےٚ گژھی آسٕنۍ گونٛژھ زیٖٹھ۔ یار کیٛاہ چھُ دپان؟ أمِس گژھِ گونٛژھ آسٕنۍ۔ یار چھُ یژھان وٕچھُن، أمِس گژھِ آسُن برانڈڈ پلو لٲگِتھ، أمِس گژھِ اینڈرایڈ موبایل آسُن، أمِس گژھِ فارچوٗنر آسٕنۍ۔ یہِ چھُ یار کران ژےٚ نِش تہٕ مےٚ نِش پسند۔ مگر یُس رۄب، ییٚمۍ ژٕ تہٕ بہٕ بحیثیت مسلمان پٲدٕ کٔرۍ، زِندٕ تھٲے، اور بیٚیہِ چھِ اَسہِ اُمید موت تہِ دی انشاءاللہ بحالت اسلام، انشاءاللہ۔ یُس اسلام اَسہِ سارنٕے چھُ، یُس اسلام اَسہِ ہیٚچھمُت چھُ الحمدللہ، ہیٚچھان چھِ الحمدللہ۔ مسلمان چھِ أسۍ سٲری۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim. ہم سب مسلمان ہیں۔ مسلمان کُس گوٚو؟ مسلمان گوٚو ییٚمِس پانٛژن چیٖزن پٮ۪ٹھ چھِ عمل۔ تُہۍ سٲری چھِو زانان۔ مےٚ تگہِ ہُہ واز تہِ پرُن یُس تۄہہِ کلہٕ پیٚٹھۍ گژھِ، مگر سُہ چھُنہٕ مےٚ اجازت کینٛہہ، نہ چھُ مےٚ دیٖن دِوان اجازت۔ دیٖن چھُ مےٚ ونان، "انزلوا الناس علی منازلہم۔" دیٖن چھُ مےٚ ونان، "کونوا ربانین بما کنتم تعلمون الناس۔" ژٕ بٔنۍزِ ربانی عالم۔ ربانی عالم کیٛاہ گوٚو؟ الذی یربی الناس بصغار العلم قبل الکبار۔ یُس لُکن لۄکٕٹۍ لۄکٕٹۍ مسلہٕ تارِ گۄڈٕنیتھ فِکرِ، بڑیو مسلو۔ یتھ نا علامہ اقبال چھُ أکِس جایہِ گِلہٕ کران، سُہ کیٛاہ ونان؟ ڈھونڈنے والا ستاروں کی گزرگاہوں کا۔ ژٕ تہٕ بہٕ چھِ یژھان آسمانس پٮ۪ٹھ پنٕنۍ کمند واتناوٕنۍ، پنٕنۍ قدم واتناوٕنۍ۔ واریاہ بجہِ بجہِ کتھٕ چھِ یِوان مجلسن منٛز کرنہٕ، politically, economically, socially, technically, educationally, morally، چھِنہ واریاہ بجہِ بجہِ کتھٕ یِوان کرنہٕ۔ مگر علامہ اقبال چھُ ونان، ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کی دنیا میں سفر کر نہ سکا۔ یُس یہِ بجہِ بجہِ کتھ چھُ کران، أمِس ییٚلہِ وجوٗدس چھِ نظر دِوان، أمِس چھُنہٕ وُنہِ زٔمیٖنس پٮ۪ٹھ تہِ تگان قدم ٹھہراوُن۔ اوے ونان عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہما۔ أمِس چھِ ونان حبر الامہ، أمِس چھِ ونان ترجمان القرآن۔ کیٛاہ چھِس ونان؟ حبر الامہ، ترجمان القرآن۔ أمۍ سٕنٛدِ خٲطرٕ چھِ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ سُہ دعا چھُ پتہٕ قبوٗل تہِ کوٚرمُت رۄبن۔ یہِ چھُ تمہِ دُعہُک عملی نموٗنہٕ گوٚمُت کائناتس پیش۔ یہِ اوس 13 وُہُر۔ کٔژ وُہُر؟ 13 وُہُر اوس مفسر قرآن۔ از پرٛژھو نٲلہِ کِس 13 وُہرِس گوٚبرس بیٚیہِ کورِ، دپوس، ون تفسیر قرآن کتھ چھِ ونان؟ اگر أمِس ونو ما معنی التفسیر، تفسیر کیٛاہ گوٚو، ہیٚکیٛاہ ؤنِتھ؟ 13 وُہُر حض۔ دپوس لغوی طور ون تفسیرُک کیٛاہ چھُ معنی؟ تفسیر گوٚو لغوی طور کھولنا۔ کیٛاہ گوٚو؟ کانٛہہ چیٖز کھولُن، تتھ چھِ ونان تفسیر لغوی طور۔ بہرحال، یہِ اوس 13 وُہُر۔ یہِ چھُ ونان، ژٕ بٔنۍزِ ربٲنی عٲلِم۔ ربٲنی عٲلِم کیٛاہ گوٚو؟ لۄکٕٹۍ مسلہٕ تٲرزِ گۄڈٕنیتھ فِکرِ، بڑیو مسلو برونٛٹھ۔ گۄڈٕ وضوٗ، گۄڈٕ غسل، گۄڈٕ نماز، یِمو چیٖزو برونٛٹھ تہِ گۄڈٕ اعتقاد۔ اوے پاو بہٕ تۄہہِ یاد، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمِس مُتعلِق چھِ لیکھان، أمۍ چھِ کٔرمٕتۍ 539 احادیث روایت۔ کۭتیاہ؟ 539۔ 539 احادیثو منٛز یُس حدیث ساروی کھۄتہٕ پرامیننٹ چھُ، مشہوٗر چھُ أمۍ سٕنٛدِ روایتہٕ، تتھ چھِ ونان حدیث جبریل۔ کیٛاہ چھِس ونان؟ حدیث جبریل۔ امیُک اکھ حصہٕ پاو بہٕ تۄہہِ یاد، پتہٕ ونہٕ بہٕ انشاءاللہ اوصاف۔ فرماوان، بینما نحن جلوس عند رسول الله صلى الله عليه وسلم ذات يوم۔ دۄہا بنیو، أسۍ ٲسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اذ طلع رجل علینا، أتھۍ منٛز گوٚو اکھ شخص نمودار۔ أسۍ ٲسۍ صحابہ رضوان اللہ تعالی علیہم، first line of followers is called companion of Prophet. یہِ چھُ نٲنِل، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ۔ واریاہن چھُ مغالطہٕ گژھان، یِم چھِ مولوی آسان ان پڑھ وغیرہ ہوت، اس لیے چھُ تھوڑا منٛزٕ منٛزٕ پٮ۪وان ونُن، نسا اسہِ تہِ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ۔ فرسٹ لاین آف فالوور، گۄڈٕنِکۍ یِمو تصدیق کوٚر، پتہٕ پتہٕ پٔکۍ جناب محمد رسول اللہ صلی اللہ، تِمن کیٛاہ چھِ ونان؟ Companion of prophet. پتہٕ پتہٕ پکن وٲلۍ ساتھی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمنٕے چھِ ونان أسۍ اسلاف۔ ییٚلہِ ساتہٕ تۄہہِ کانٛہہ ونِوٕ اسلافن پتہٕ پتہٕ گژھِ پکُن، سُہ گوٚو نہٕ مشتاق احمد ویریس پتہٕ پتہٕ گژھِ پکُن، سُہ گوٚو نہٕ سریٖر صٲبس، سُہ گوٚو نہٕ میٲنِس محسن صٲبس پتہٕ پتہٕ گژھِ پکُن۔ سُہ گوٚو پتہٕ پتہٕ گژھِ پکُن کتاب و سنت سمجھنہٕ خٲطرٕ صحابہ کبارن رضوان اللہ تعالی علیہم۔ کیازِ أزیُک مولوی ہیٚکہِ پننہِ خود غرضی موٗجوٗب پنٕنۍ تاویل تہِ کٔڑِتھ کتاب و سنتس، مگر ہُمو ہیٚچھ ڈائریکٹلی کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھۍ چھِ ونان فہم سلف۔ کیٛاہ چھِس ونان؟ فہم سلف۔ أسۍ چھِنہٕ ونان کتاب و سنتٕے یوت، گوٚبرۍ میٲنۍ تھٲیزیو یاد، کتاب و سنت علی منہج سلف۔ کتاب سنت پرُن، اپناوُن، مانُن، پروپوگیٹ کرُن، یِتھ پٲٹھۍ یہِ مون ہیوٚچھ صحابہ کبار رضوان اللہ تعالی علیہم۔ جوان تھٲیزیو مےٚ کُن توجہ، یہِ لگہِ بکار انشاءاللہ یہِ خطبہٕ تۄہہِ تہِ تہٕ مےٚ تہِ انشاءاللہ۔ فرمان أسۍ ٲسۍ بِہِتھ، أتھۍ منٛز گوٚو اکھ شخص نمودار۔ سُہ کیُتھ اوس؟ شدید بیاض الثیاب۔ أمِس ٲسۍ خوٗبصوٗرت سفید پلو لٲگِتھ۔ شدید سواد الشعر۔ اَسہِ ترٲو نظرہ، أمِس اوس سورُے ریش تہِ مس تہِ کرٛہُن۔ أمِس اوس سفید لباس، بیٚیہِ کیٛاہ اوسُس؟ ریش تہِ کرٛہُن۔ مس تہِ کرٛہُن۔ مگر لا يرى عليه أثر السفر۔ جب ہم نے اس کی طرف اپنی توجہ مبذول کی تو ہم نے اس کے ہاں آثار سفر نہیں پائے۔ ہم نے اس کو تر و تازہ دیکھا۔ وہ جوں ہی ہمارے ہاں داخل ہوا، ہم نے اس کو بہت ہی چاق و چوبند پایا۔ ہم نے اس کو کسی بھی طرح مسافر نہیں پایا، کیونکہ اس کے ہاں آثار سفر نہیں پائے جاتے تھے۔ ریش تہِ چمکوُن، کلہٕ تہِ چمکوُن، یہِ لباس تہِ چمکوُن۔ مگر یِم گٔے ترٛےٚ خصلت، ژوٗرِم تہِ بوٗزِو۔ ولا يعرفه منا أحد۔ ہم ایک دوسرے کی طرف دیکھتے رہے، تکتے رہے۔ ہم میں سے کوئی اس آنے والے کو نہیں جانتا تھا۔ اسہِ دوٚپ، اما یہِ چھُ سٹرینجر، اجنبی، اسہِ منٛز چھُنہٕ أمِس زانان، یہِ چھُنہٕ أنٛدۍ پٔکۍ بستی ہُنٛد روزن وول، ویٖرِ کٮ۪ن زانن، نٲلۍ کٮ۪ن زانن۔ مگر اگر اجنبی شخص یی یور، سٲری وٕچھن أکِس اکھ۔ اما یہِ کتیُک؟ أسۍ چھِ أکِس اکھ وٕچھان، اسہِ منٛز چھُنہٕ أمِس زانان۔ امہِ پتہٕ فجلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه۔ پنٕنۍ کوٹھۍ رلٲے أمۍ زانوِ مبارکہن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جس طرح ہم تشہد میں بیٹھا کرتے ہیں، تشہد کی صورت میں اس نے اپنے آپ کو پیش کیا۔ اس کے بعد اس کے ہاتھ ہم نے دیکھے، وہ اس کے فخذ پہ ہم نے پائے۔ رانن پٮ۪ٹھ تھٲے أمۍ پنٕنۍ اتھٕ، تشہد کِس حالتس اندر بیوٗٹھ سٮ۪ٹھاہ قریب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کیٛاہ لوٚبوٕ امہِ تل؟ ییٚلہِ ہیٚچھنہِ گژھِ گژھُن، تیٚلہِ گژھِ بِہُن ادبہٕ سان۔ اوے چھُ جمعہ دۄہ منع کوٹھۍ زٕ ہیوٚر کُن کٔرِتھ بِہُن۔ تمہِ دۄہ فرمووُکھ، یا ٲسۍزیو بیٚہوان تشہد کِس حالتس منٛز، یا ٲسۍزیو ترٛاوان دٔچھُن کوٚٹھ دٔچھنہِ طرفہٕ واشہِ سان، کھووُر کوٚٹھ کھوورِ طرفہٕ واشہِ سان۔ یِتھ پٲٹھۍ گژھِ نہٕ بِہُن کینٛہہ، یہِ ہسا چھُ منع۔ وۄستادس نِش گژھِ ہمیشہِ کوٗشِش کرُن ادبہٕ سان بیٚہنس، ادبہٕ سان بیٚہنس۔ یہِ بیوٗٹھ با ادب۔ از ییٚلہِ وۄنۍ وۄستادس نِش گژھان، تتہِ کیٛاہ چھُ گژھان؟ وۄستاد چھُ ترٛاوان شاگردس پھیٚکہِ پٮ۪ٹھ نٔر۔ از چھُ وننہٕ یِوان، فرینڈلی گژھِ آسُن۔ کیٛاہ گژھِ آسُن؟ Is it acceptable or prohibited? It is not permitted. It is totally prohibited. یہ اسلام نہیں سکھاتا ہے۔ اسلام چھُ ونان ٹیچرس تہٕ سٹوڈنٹس گژھِ پانہٕ ؤنۍ گیپ۔ یہ صحیح نہیں ہے۔ أسۍ گژھو ایکسکرشن، وۄستاد چھکہِ کورِ آب تہٕ کوٗر چھکہِ۔ از بدلیو ٹرینڈ۔ از چھِ دپان، اگر ٹیچرن روب کوٚر، صبحٲے چھُ گژھان مول سکوٗلس اندر، سُہ چھُ ٹیچرس کھجل خوار کران، ژےٚ چھُتھ أمِس میٲنِس نیٚچوِس روب کوٚرمُت۔ اوے چھِنہٕ أزکٮ۪ن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن نِش اسہِ ادب تہٕ اخلاق نظرِ یِوان۔ تِم چھِ پٔرِتھ لیکھِتھ تہِ آسان کڑٮ۪ن کٔڑۍ لاگن وٲلۍ نرٮ۪ن۔ تِمن چھُنہٕ 23 وُہُر ٲسِتھ۔ کٔژ وُہُر ٲسِتھ؟ بہٕ چھُس یتھ سٲرسٕے وادی پھیران، ریاستس پھیران۔ أکِس گامس گوس بہٕ ناو وننہٕ کینٛہہ۔ تتہِ اوس 23 وُہُر، جوان ونوا کِنہٕ نوجوان؟ جوان۔ 23۔ دوٚپُکھ، کانٛہہ دی نہٕ گامُک گوٲہی۔ یہِ 23 وُہُر جوان آسہِ کُنہِ ساتہٕ مسجد منٛز ژامُت۔ ییٚمہِ گامُک 23 وُہُر جوان 23 ؤرین منٛز اکہِ لٹہِ تہِ آسہِ نہٕ مسجد ژامُت۔ سُہ ہیٚکیٛاہ گامہٕ خٲطرٕ ٲسِتھ رحمت کِنہٕ گامہٕ خٲطرٕ زحمت؟ لڑایہِ بغٲر حض۔ سُہ کیٛاہ چھُ گامہٕ خٲطرٕ؟ زحمت۔ سُہ آسہِ واریاہ میٹرکس گوٚمُت، مارکس نِوان۔ از چھِ مارکسن پٮ۪ٹھ کمپٹیشن۔ بہٕ مول چھُس دپان پننِس گوٚبرس، ہمساے لڑکن نی 495، ژےٚ نِیَتھ 460 یا 90۔ ہیو بابن چھوتھس ہمساین منٛز۔ یِم چھِ بڑٕ سیریسلی نِوان، ہمساے لڑکن کیازِ نی 5 نمبر میانہِ کورِ تہٕ میانہِ نیٚچی سٕنٛدِ کھۄتہٕ۔ ادٕ میون نیٚچو مت أژتنٕے ؤریس مسجد منٛز، فکر چھا؟ فکر چھا؟ یِہے فکر اجاگر کرنہٕ خٲطرٕ چھِ یِم اجتماعات کرنہٕ یِوان۔ مالیا، نیٚچو چھُ تیٚلہِ چانہِ خٲطرٕ صدقہ جاریہ، ییٚلہِ نیٚچو ڈاکٹر ٲسِتھ تہٕ انجینئر ٲسِتھ گۄڈٕنیتھ آسہِ نمازِ گُزار، قرآن پرن وول، درسِ قرآنس بیہن وول، درسِ حدیثس۔ پتہٕ أنۍتن یہِ رۄپیس 10,000 رٮ۪تس زیٖنِتھ کمٕے۔ یُتھ نہٕ ژےٚ خیال آسی میانہِ خٲطرٕ چھُ سُہ نیٚچو تہٕ سۄ کوٗر شِہِلۍ کُل، یُس مےٚ رٮ۪تۍ 1.5 لچھ رۄپیہِ ترٛایہِ چندس، پتہٕ نٮ۪ماز پریا۔ تتہِ چھُ ہٲیِتھ، أو ولد صالح۔ تتہِ چھُنہٕ ہٲیِتھ یُس ہاے کلاس بزنس مین ژےٚ پتھ کُن ترٛووُتھ پنُن اولاد۔ تتہِ چھُنہٕ ہٲیِتھ یُس ژےٚ ہایلی ایسٹیبلش اولاد ترٛووُتھ پتھ کُن، سُہ چھُ چانہِ خٲطرٕ ژےٚ سۄچھ کرن وول مرنہٕ پتہٕ۔ تتہِ چھُ ہٲیِتھ أو ولد صالح۔ ییٚلہِ ژےٚ پتھ کُن آسہِ ترٛوومُت اولادِ، سُے تُلہِ پانٛژن وقتن اتھٕ، تٔمِس چھُنہٕ ژوٗرِمیُک حُکُم، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ یہِ اوس راتھ تہِ اخبارن منٛز رسمِ چہرم، یہِ روزِ عمرِ اخبارن منٛز رسمِ، متہٕ کٔرتن سُہ رسمِ چہرم۔ سُہ ییٚلہِ پانٛژن وقتن نماز پرنہٕ وِزِ چانہِ خٲطرٕ تُلہِ اتھٕ تھوٚد تہٕ منگہِ، رب ارحمہما کما ربیانی صغیرا۔ سُہ آسہِ جامع مسجد نٲلِس اندر ہیرٕ پٲرۍ یا بۄنہٕ پٲرۍ دعا منگان۔ ژٕ آسکھ عالمِ برزخس اندر، ژےٚ کری درجاتن اندر بلندی پروردگار۔ ژٕ کرکھ پیش پروردگار عرض، پروردگار، یہِ کۭژاہ ملٲیی مےٚ وسیلہٕ میانٮ۪ن درجاتن اندر بلندی۔ أمِس مٲلِس یی تتہِ وننہٕ، ژےٚ چھُتھ ترٛوومُت نٲلِس اندر، ویٖرِس اندر، نبوغس اندر، آنگِس اندر، مٹہِ پوٗرِس اندر، کنل ونس اندر، بانڈر پوٗرِس اندر، بیورس اندر، چِنۍ گُنڈس اندر، اسوڑِس اندر چھُتھ ژےٚ ترٛوومُت پتھ کُن پنُن اولاد، اولادِ صالح۔ اولادِ صالح چھُ شام وقت پرنہٕ پتہٕ گوٚمُت اتھٕ تھوٚد تُلان، تٔمۍ چھُ موٚنگمُت، رب ارحمہما کما ربیانی صغیرا۔ معاف کٔرزیو مےٚ نٲلِکۍ تہِ، دٔچھِنۍ پٲرِکۍ تہِ تہٕ سٲری۔ اسہِ تھوو یہِ دعا تہِ کرایہِ دارن پٮ۪ٹھٕے۔ نیٚچوِس چھُنہٕ توفیق کینٛہہ، یہِ چھُ کرایہِ دارنٕے انُن دعا کرنہٕ خٲطرٕ۔ یہِ چھا کرایہِ دارن دعا کرُن کِنہٕ نیٚچوِس؟ لڑایہِ بغٲر حض۔ یہِ چھا کورِ تہٕ نیٚچوِس کرُن دعا کِنہٕ کرایہِ دارن؟ یہِ کرایہِ دار دِیِن ترٛٲیتو، پانہٕ کٔرتوکھ نیٚچی کھڑا، کورِ کٔرتوکھ تیار، پانہٕ کٔرتون پنُن عیال تیار۔ أو ولد صالح یدعو لہ، أمۍ آسہِ پتھ کُن ترٛوومُت پانس پتہٕ صالح اولاد۔ نہ حض، مےٚ وَن تہٕ تٔمِس کیٛاہ میانہِ مرنہٕ پتہٕ ذمہٕ دٲری؟ اس کو کھلانے کی ذمہ داری ہے، پلانے کی ذمہ داری ہے، اس کو روپیہ تقسیم کرنے کی اگر ذمہ داری ہے تو چہارم پہ، 40 پہ وہ روپیہ تقسیم کرتا۔ فرماوان ذمہ دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس چھِ ذمہ دٲری۔ کۄس ذمہ دٲری؟ پوٗرٕ تھٲیزیو توجہ۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ۔ سورہ لقمانٕچ آیت چھِ یورٕ گٔژھِتھ۔ نٲلہِ کِس مُسلمانس تلاوت کرٕنۍ، ترجمہٕ پرُن، تفسیٖر پرُن۔ رب ونان، مےٚ کٔر أمِس بچس، مےٚ کٔر أمِس مُسلمانس وصیت، مٲلِس ماجہِ سۭتۍ کٔرزِ حُسنِ سلوٗک۔ خاص کر یۄس موج چھے، یۄس چانہِ خٲطرٕ گٔے تکلیفس پٮ۪ٹھ تکلیف کران برداشت۔ وۄنۍ ییٚلہِ مول موج کوٚرُے ربِ کائناتن عطا، اکھ بٔنۍزِ مےٚ حقیقی مٲلکہٕ سُنٛد شُکر گُزار، بیٚیہِ بٔنۍزِ مجٲزی رب سُنٛد شُکر گُزار۔ مجٲزی رب چھُ ونان مٲلِس تہٕ ماجہِ۔ کٔمِس چھِ ونان؟ حقیقی رب کُس گوٚو؟ ذاتِ پاکہِ۔ اکھ بٔنۍزِ حقیقی رب سُنٛد تہِ شُکر گُزار، بیٚیہِ بٔنۍزِ مجٲزی رب سُنٛد تہِ شُکر گُزار۔ پوٚر آیت علماہو، یہِ ما پوٚر مےٚ ہی طالبِ علمن۔ علماہو منٛز چھُ اکھ ناو سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ علیہ۔ سفیان بن عیینہ رحمت اللہ علیہ دپان، ییٚلہِ یہِ آیت کریمہ علماہو پٔر، ییٚلہِ تِم اتھ آیتس گٔے تفسیٖر ژھانڈنٕچ کوٗشش کران، ییٚلہِ آیتس پٮ۪ٹھ غور و تدبر کوٚرُکھ، اتہِ آو تِمن تفسیٖر نظرِ۔ یہِ چھِ نیٚچوِس تہٕ کورِ وننہٕ یِوان، یُس نیٚچوٗ تہٕ کوٗر پانٛژھ وقت نمازِ گُزار بنایہن نہ سون اہل و عیال، دِکھ نہ سانٮ۪ن کورٮ۪ن تہِ پانٛژھ وقت نماز پرنُک توفیق، دِکھ نہ سانٮ۪ن نیٚچوٮ۪ن تہِ پانٛژھ وقت نماز قٲیِم کرنُک توفیق، بنایہن نہ سون عیال سانٮ۪ن چشمن ہُنٛد شہجار۔ آمین۔ یہِ نیٚچوٗ تہٕ کوٗر چھِ مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ پانٛژھ وقت تھٲیِتھ جٲری۔ کٔژ وقت؟ پانٛژھ وقت۔ کم از کم پانٛژھ وقت۔ کم از کم، زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ ستھ وقت تہِ پٔرِتھ۔ ہیٚکہِ نا پٔرِتھ؟ ہاں۔ مگر أمِس چھِ پانٛژھ وقت پرنُک توفیق۔ علماء چھِس دپان، ہٮ۪س تھٲیزِ۔ اگر صرف نمازٕے یوت پوٚرُتھ، فجر، ظہر، عصر، مغرب، عشاء، پانٛژن وقتن روٗدُے نہٕ مول موج یاد۔ سفیان بن عیینہ ونان رحمت اللہ علیہ، اسہِ چھُ خوف أمِس اولادس گوٚژھ نہٕ رب دپُن، مےٚ ونیومے اکھ بٔنۍزِ میون شُکر گُزار، بیٚیہِ بٔنۍزِ پننٮ۪ن والدینن ہُنٛد شُکر گُزار۔ میٲنۍ شُکر گُزٲری کٔرٕتھ ادا، پانٛژھ وقت نماز کٔرٕتھ دۄہس راتس اندر قٲیِم، مگر پانٛژن وقتن روٗدُے نہٕ مول موج یاد، لہذا گٔیہِ میٲنۍ شُکر گُزٲری تہِ واپسٕے، بہٕ کرے نہٕ پانٛژھ وقت قبوٗلٕے۔ کیازِ، ژےٚ کیازِ روٗدُے نہٕ پانٛژن وقتن کُس یاد؟ مول تہٕ۔ مگر یہِ بنہِ سُے اولاد یُتھ ژےٚ پرنومُت آسٮ۪تھ سورہ لقمان۔ پوٚز گوٚو، ژٕ چھُہن نیٖٹ کالِفاے کرناوان، بہٕ کتہِ کرٕ انکار؟ بہٕ تہِ کرن کوٗشش، میون نیٚچوٗ گوٚژھ بنُن، میٲنۍ کوٗر گٔژھ بنٕنۍ۔ مگر گۄڈٕنیتھ کیٛاہ بنایہن؟ گۄڈٕنیتھ بنٲوزن مُسلمان۔ یہِ گژھِ زانوئے ادب تہ کرن وول بنُن۔ دارالکتاب والسنہ کھولو ییٚمہِ علاقہٕ خٲطرٕ ویٖرِس اندر، پننٮ۪ن کورٮ۪ن تہٕ پننٮ۪ن نیٚچوٮ۪ن دِمو انشاءاللہ کتاب و سنتٕچ تعلیٖم۔ دِموکھا؟ یہِ چھُ زانوئے ادب تہ کٔرِتھ، أمۍ رلوو پنٕنۍ کوٹھۍ رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ، پنٕنۍ اتھٕ تھٲیِن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ، تہٕ امہِ پتہٕ گوٚو کران سوال۔ فقال یا محمد اخبرنی عن الاسلام۔ بہٕ حض چھُس مُسلمان، بہٕ کِتھ پٲٹھۍ چھُس مُسلمان؟ مےٚ وَن تہٕ اسلام کیٛاہ گوٚو؟ اگر از 750 ؤری گٔے یور آمتِس امیر کبیر میر سید علی ہمدانی رحمۃ اللہ، منٛگِہُس دعا، کٔرنس اللہ تعالیٰ درجاتن منٛز بلندی۔ أسۍ چھِ تٔمۍ سُنٛدُے کُل، تٔمِس چھِ سانہِ عملہِ ہُنٛد سورُے ثواب واتان اَسہِ برابر تٔمِس، کیٛازِ تٔمی چھِ اَسہِ کجمٕژ یپٲرۍ تِم یونہِ وونہِ۔ تٔمی چھِ اَسہِ کلمہٕ زان دِژمٕژ۔ أسۍ منٛگوا یا نہ منٛگوا، تٔمۍ چھُ کٔشیٖرِ منٛز سُہ کُل دیُتمُت، ییٚمہِ کُلیُک شہجار تٔمِس ہش پہر چھُ، ہمہ وقت چھُ، ہم اس کے لیے دعا مانگے یا نہ مانگے، لیکن ابھی میرے عزیز نے یہاں پہ حدیث آپ کے سامنے پڑھا، من لم یشکر الناس لم یشکر اللہ۔ محسن کشمیر چھُ میر سید علی ہمدانی، مگر تٔمۍ کڑیٛاو یِم پنداو ونداو نٮ۪بر۔ سُہ گُزریو، اسہِ لاجہِ بیٚیہِ پنداو، ہژٮ۪ن تہِ پنداو، یِمن گردنٮ۪ن تہِ پنداو۔ وُنہِ چھُ نیٚچوٗ آسان زٮ۪نَے تہٕ أمِس چھِ لاگان أسۍ شِشتٕروٗ کٔڑۍ۔ یِم کٔڑۍ آیاو نٮ۪بر کڑنہٕ امیٖرِ۔ ژٕ چھُکھا دپان یہِ بچہِ نظرِ بد نِش بہٕ لاگہٕ أمِس شِشتٕروٗ کوٚڑ؟ کیا ہو گیا ہے اس قوم کو؟ یہِ چھُ شِشتٕروٗ کوٚڑ لاگان زٮ۪وٕنِس بچس، دپان یہِ بچہِ کمہِ نِش؟ کھوژنہٕ نِش، نظرِ بد نِش۔ أمِس شِشتٕروٗ کٔڑِس پٮ۪ٹھ توکل، رۄبس پٮ۪ٹھ نہٕ بھروسہٕ۔ فرمووُکھ، ییٚمۍ کانٛہہ چیٖز تھوو نٲلۍ، تٔتھۍ اویزان کرٮ۪س پگاہ پروردگار۔ اگر نہٕ مرنہٕ برونٛٹھ نٮ۪بر کوٚڑُن تہٕ توبہٕ کوٚرُن۔ اوے فرمووُکھ، من علق تمیمة، ییٚمۍ تہِ کانٛہہ چیٖز نٲلۍ ترٛوو، اویزان تھوو، زٕ لفظ، فقد کفر۔ اکھ روایت تٔمۍ کوٚر کفر، بیٛاکھ روایت فقد اشرک، تٔمۍ کیٛاہ کوٚر؟ ژےٚ چھُے پرُن ستہِ لٹہِ فجر پٔرِتھ تہٕ مغرب پٔرِتھ۔ کٔژِ لٹہِ؟ یاد تھٲیزِ۔ حسبی اللہ۔ کٔژِ لٹہِ چھُے پرُن؟ حسبی اللہ۔ میانہِ خٲطرٕ کٲفی پروردگار۔ حسبی اللہ لا الہ الا ہو، اس کے بغیر کوئی حقیقی معبود نہیں، علیہ توکلت، مجھے ان کڑوں پہ بھروسہ نہیں ہے، مجھے اس کڑے پہ بھروسہ نہیں ہے، بہٕ چھُس بھروسہٕ کرن وول، توکلت علی اللہ۔ وہو رب العرش العظیم، سُہ چھُ عرش عظیمُک رب۔ بہٕ چھُس نہٕ یِمن تعویٖذن پٮ۪ٹھ، پنداون پٮ۪ٹھ، بہٕ چھُس نہٕ یِمن کڑٮ۪ن پٮ۪ٹھ بھروسہٕ کرن وول کینٛہہ۔ مےٚ کٔمِس پٮ۪ٹھ چھُ بھروسہٕ؟ ذاتِ پاکہِ جل ذکرہ۔ میانیو عزیزو، میانیو شفیقو، یہِ چھُ نزدیٖک تہٕ یہِ چھُ کران عرض۔ مےٚ وَن تہٕ حض، اخبرنی عن الاسلام، مےٚ ؤنۍ تو اسلام کیٛاہ گوٚو؟ 750 ؤری گُزرے، پرٛژھِو از پننِس أنٛدۍ پٔکِس، دَپُس، وَن اسلام کیٛاہ گوٚو؟ یوٚتام نہٕ پرٮ۪کھ، بہٕ چھُسے قسم ہٲیِتھ وَنان، خبر کوٗتاہ لٹریچر پَر تہٕ یوٚتام نہٕ وۄستادس نِش زانو یہِ تلمُذ تہ کرٮ۪کھ، توٚتام ترنی نہٕ یِم نۄقطہٕ فِکرِ۔ پانہٕ پرنہٕ سۭتۍ چھُ واریاہ گُمراہ گژھان انسان۔ درسگاہ، یتھ کیٛاہ گوٚبرا دٔلیٖل؟ یہِ چھُ ڈلان۔ فرماوان، مےٚ وَن تہٕ اسلام کیٛاہ گوٚو؟ اسلام؟ فرموس، اسلام گٔے پانٛژھ چیٖز۔ کٔژ چیٖز؟ الاسلام ان تشہد ان لا الہ الا اللہ وان محمدا رسول اللہ۔ ژٕ دِ گواہی، کٕہٕنۍ چھُنہٕ معبود برحق سوائے حضرت لا الہ الا اللہ۔ یہِ چھُ آمُت قرآن مجیدس منٛز 27 جاین۔ کٔژن جاین؟ یہِ لا الہ الا اللہ پرنس منٛز چھِ ترٛےٚ طبقہٕ، ترٛےٚ قٕسم لا الہ الا اللہ پرن وٲلۍ۔ تُہۍ تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ بزرگو چھُ بڑٮ۪ن بڑٮ۪ن علماہن نِش بوٗزمُت، یِمن چھُس نہٕ بہٕ ونان، بہٕ چھُس ونان تۄہہِ، یِم میٲنۍ پٲٹھۍ طالبِ علم چھِ۔ لا الہ الا اللہ پرن وٲلۍ چھِ ترٛیٚیہِ قٕسمٕکۍ سوسایٹی منٛز۔ کٔژ قٕسمٕکۍ؟ گۄڈٕنیُک قٕسم گوٚو یِمن لا الہ الا اللہ پرنہٕ پتہٕ امیُک فہم، امیُک معنی تہٕ امیُک تقاضہٕ معلوم۔ گۄڈٕنیُک طبقہٕ، لا الہ الا اللہ پرن وول، امیُک فہم تہِ حٲصِل، امیُک معنی تہِ حٲصِل، امیُک تقاضہٕ تہِ حٲصِل۔ یہِ گوٚو گۄڈٕنیُک۔ دوٚیِم، پرن وٲلۍ، مگر امہِ کہِ فہمہٕ نِش بعیٖد، امہِ کہِ فہمہٕ نِش، معنی نِش بے خبر۔ ییٚلہِ زن ربن سوٗز پنُن پیغمبر صلی اللہ علیہ وسلم۔ سورہ محمدس اندر، فاعلم انہ لا الہ۔ یِمن چھُنہٕ صرف یہِ لا الہ الا اللہ پرنُے یوت، یِمن چھُ لا الہ الا اللہ زانُن۔ لا الہ الا اللہ زاننہٕ خٲطرٕ چھِ یِمن ستھ چیٖز ہیٚچھِنۍ۔ کٔژ چیٖز؟ ستھ چیٖز۔ اکھ طبقہٕ چھُ تِمو ہیٚچھ تِم ستوے چیٖز، بیٚیہِ کٔرِکھ تِم تقاضہٕ تہِ پوٗرٕ۔ بیٛاکھ چھُ تِمو پوٚر، مگر فہم گوکھ نہٕ حٲصِل۔ تتہِ چھُ ہٲیِتھ، من كان آخر كلامه وهو يعلم دخل۔ ییٚلہِ مٲلِس واتہِ ٲخری وقت، لقنوا موتاكم لا الہ، اکھ گوٚو زبٲنہِ ہٕنٛز رٹ، لا الہ، افضل الذکر، لا الہ۔ ونوس اتھ کٔژ ارکان؟ لا الہ الا اللہ پرنس۔ نٲلِس منٛز چھُس بہٕ، دٔچھِنۍ پوٗرِس منٛز چھُس بہٕ، خدمت کٔرمٕژ واریاہ۔ وَن سا لا الہ الا اللہ، اتھ کٔژ ارکان؟ أمِس گژھن نا دۄشوے رُکُن معلوٗم آسٕنۍ۔ اتھ چھِ زٕ ارکان۔ کٔژ؟ اکھ نفی، بیٚیہِ اثبات۔ ییٚلہِ یہِ لا الہ چھُ پران، یہِ چھُ گوٲہی دِوان، کٕہٕنۍ چھُنہٕ معبوٗد۔ پتہٕ چھُ اثبات، الا اللہ۔ بہٕ چھُس امہِ پتہٕ گوٲہی دِوان، اگر چھُ کانٛہہ معبوٗدِ برحق، سُہ چھُ حضرت اللہ۔ اے ہیٚچھن والہِ، اسلام ہیٚچھ تٔمۍ، ییٚمۍ گۄڈٕنیتھ لا الہ الا اللہٕچ گوٲہی دِژ، مگر فہم حٲصِل، امیُک معنی حٲصِل۔ اگر یہِ معنی فکرِ آسہِ توٚرمُت، تیٚلہِ آسہِ نہٕ یہِ حالت وٕنکیٚنس، یۄس حالت تُہۍ وٕنکیٚنس لبان۔ ساروٕے کھۄتہٕ زیادٕ اختلاف چھُ وٕنکیٚنس تہِ گژھان، ییٚلہِ توحیٖد چھُ پرنہٕ یِوان۔ خبر کۭژاہ عظمت کٔرتن کانٛہہ ماہِ رمضانٕچ بیان، نمازن ہٕنٛز بیان، اختلاف گژھِ۔ مگر ییٚلہِ لا الہ الا اللہ چھُ کُنہِ جایہِ بیان یِوان کرنہٕ، یِہوٚے بنیو سبب تہِ اختلافُک۔ انہم كانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ ابو جہلس، عتبہس، شیبہس، اخنس بن شریقس، تِمن گوٚو نہٕ نمازِ ہُنٛد حُکم گِراں، تِمن گوٚو نہٕ روزدٲری ہُنٛد حُکم گِراں، تِمن گوٚو گِراں ییٚلہِ تِمن وننہٕ آو، یِم تۄہہِ أنٛدرٕ کنہِ چھِو تھٲومٕتۍ 360، یہِ گوٚو دوٚر کرن وول، یہِ گوٚو روٗد تراون وول، یہِ گوٚو کوٗر دِنہٕ وول، یہِ گوٚو نیٚچوٗ دِنہٕ وول، یہِ گوٚو شفا دِنہٕ وول، یہِ گوٚو یٲری کرن وول۔ بہٕ آسیو صداوت ہٮ۪تھ کٕہٕنۍ نہٕ اختیار تھاوان، سٲری خزانہٕ تھٲومٕتۍ پانس نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، امہِ پتہٕ کٔرِکھ بیٚیہِ ژور چیٖز بیان، تِم چھِو تۄہہِ پتہٕے۔ فرماوان، یہِ چھُ بوٚڑ حدیث۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ یہِ شخص سوال کٔرِتھ درٛاو، مےٚ کُن گٔے مُخاطب محمد رسول اللہ، یا عمر، اتدری من السائل؟ ژٕ زانہِ ہے نہٕ یہِ کُس، یُس یہِ سوال کرنہِ اوس آمُت؟ فقلت اللہ ورسولہ اعلم۔ اللہ تعالیٰ بیٚیہِ تسُنٛد رسول صلی اللہ علیہ وسلم زانن۔ فرمان چھِ، انہ جبریل۔ یہِ کُس اوس؟ انسٲنی شکلہِ منٛز آمُت۔ کمہِ خٲطرٕ؟ اتاکم یعلمکم دینکم۔ اتاکم یعلمکم دینکم۔ یہِ اوس آمُت انسٲنی شکلہِ منٛز اوے تاکہِ تۄہہِ ہیٚچھنایوٕ تُہُنٛد دیٖن۔ یوٚتام نہٕ أسۍ دیٖن ہیٚچھو، توٚتام ہٮ۪کو نہٕ أسۍ مُسلمان آسنُک دعویٰ کٔرِتھ۔ أسۍ چھِ سورُے زانان۔ Botany, zoology, chemistry, physics, technical course تہِ کوٚرمُت، BBA تہِ کوٚرمُت، MBA تہِ کوٚرمُت، ڈبل PhD کوٚرمُت۔ ییٚلہِ دیٖنس متعلق کٲنٛسہِ سۭتۍ چھِ انٹریکشن کران، گفتگو کران، سُہ چھُ باسان بیس لیس۔ سٲنۍ اسلاف ٲسۍ سُرخرو تہٕ کامیاب۔ تتہِ اوس ساروی کھۄتہٕ برونٛہہ گۄڈٕنیتھ تِم پننٮ۪ن گرِکٮ۪ن افرادن دیٖن ہیٚچھناوان۔ کیٛاہ ہیٚچھناوان؟ اسہِ نِش چھِ ثانوی حیثیتُک مٲلِک دیٖن۔ پریارٹی چھِ سانہِ خٲطرٕ دُنیاہس۔ ییٚلہِ أسۍ پریارٹی بدلٲو، ترجیحات بدلٲو، حالات تہِ چھِو تۄہہِ برونٛہہ کنہِ۔ تتہِ چھُ ہٲیِتھ، یوٚتام نہٕ تُہۍ دیٖنس کُن واپس یِیِو، توٚتام روزِ تۄہہِ ذلت تہٕ رسوٲیی گیراو کٔرِتھ۔ ییٚلہِ تُہۍ گٲو لٹٮ۪تھ گٔژھِو اویزان، ییٚلہِ تُہۍ دیٖن ہیٚچھُن تہٕ دیٖنٕچ جدوجہد کٔرِو ترک، تۄہہِ آسہِ موبایلہٕ خٲطرٕ 4.5 گھنٹہٕ فرصت، مگر دیٖن خٲطرٕ آسہِ نہٕ درسِ قرآنس منٛز اوٚڑ گھنٹہٕ بیہنہٕ خٲطرٕ تہِ فرصت۔ چھا؟ لڑایہِ بغٲر حض۔ نٲنِل چھُ یوٗتاہ بوٚڑ گام، ویٖر چھُ یوٗتاہ بوٚڑ گام، آنگ بٹہِ پوٗر چھُ یوٗتاہ بٔڑ زٕ گام۔ مےٚ ؤنۍتو اکھ مسجد سۄ، یِم ہفتہٕ وار درسِ قرآنس منٛز چھِ پنٕنۍ ذات دِوان وفادار پیش کٔرِتھ۔ مےٚ ؤنۍتو اکھ مسجد سۄ، ییٚتہِ شامن تہٕ خۄفتنس چھُ درسِ حدیث۔ مےٚ ؤنۍتو اکھ مسجد سۄ، ییٚتہِ بخاری شریفُک اکھ اکھ حدیث مبارک چھُ بعد نمازِ عشاء۔ ؤنۍتو مےٚ اکھ مسجد۔ تتہِ ٲس مسجد خام، مگر مسجد منٛز اوس درسِ قرآن تہِ برابر، درسِ حدیث تہِ برابر۔ اسلام ہیٚچھنُک کردار تہٕ گفتار تہِ برابر۔ رۄب دپان، یِم میٲنۍ چھِ، ؤلِو بہٕ ونہو تِم کم گٔے۔ تِم کم گٔے؟ وعباد الرحمن، یِم رحمان پروردگار سٕنٛدۍ بندٕ چھِ، تِم چھِ قرآنن کٔرمٕتۍ بیان۔ تِم کم گٔے؟ الذين يمشون على الأرض هونا۔ زمینس پٮ۪ٹھ ییٚلہِ تِم پکان چھِ، تِم چھِ پکان عاجزی تہٕ انکسٲری سان۔ مگر أنٛدرٕ کیٛاہ چھُ تِمن آسان؟ تِمن چھُ آسان عظیٖم سرمایہِ سۭتۍ۔ تِم چھِ وتہِ پکان پکان تہِ ریپریزنٹیٹو، تِم چھِ وتہِ پکان پکان تہِ نُمایندٕ، تِم چھِ وتہِ پکان پکان تہِ داعی، تِم چھِ وتہِ پکان پکان تہِ اسلامُک تبلیغ کران۔ تِم ٲسۍ سٲنۍ اسلاف وتہِ پکان پکان چلتا پھرتا اسلامٕچ لائبریری۔ أسۍ ییٚلہِ وتہِ چھِ پکان، مےٚ ؤنۍتو خۄدا راہ، وتہِ پکان پکان چھا آز سٲنِس جوانس تہٕ غٲرس کانٛہہ فرق محسوٗس گژھان؟ محسوٗس چھا گژھان؟ اگر وتہِ آسہِ پکان مسلمان جوان تہِ، غٲر مسلم جوان تہِ، أسۍ ہٮ۪کوا تمیٖز کٔرِتھ، یہِ چھُ مسلمان جوان، ہُہ چھُ غٲر مسلم جوان؟ تۄہہِ ما چھِ باسان تِم سٲری چیٖز سٲنِس جوانس منٛز یِم غٲرن ہٕنٛدۍ ٲسۍ؟ تۄہہِ ما چھِ باسان برابر انٹلیکچوئل تہٕ غزوہ فکریہ سٲنِس گرس منٛز وٕنکیٚنس؟ If you control brain of the Muslim, then no need to war with weapon. فکری یلغار، عملی یلغار چھُے، فکری یلغار۔ تۄہہِ چھنہٕ تلوار چلاونٕچ ضروٗرت کینٛہہ، تۄہہِ چھُ یہِ فکری طور کرُن ہائیجیک۔ أمِس گژھِ باسُن میون آنر تہٕ عزت تہٕ ہاینس چھُ، ییٚلہِ بہٕ تِہنٛدِ تہذیٖبُک تہٕ تمدنُک شکار گژھٕ، ییٚلہِ بہٕ سُے اپناونہٕ خٲطرٕ پنٕنۍ جوٲنی پیش۔ رۄب دپان، ییٚلہِ میٲنۍ چھِ وتہِ پکان، تِم کِتھ پٲٹھۍ چھِ پکان؟ يمشون على الأرض هونا۔ تِم چھِ زٔمیٖن پٮ۪ٹھ پکان بڑٕ عٲجزی تہٕ انکسٲری سان۔ تِمن ییٚلہِ دوٗرے نظر چھِ تراوان، تِہُنٛد ودا قطع چھُ آسان اسلٲمی ودا قطع۔ تِہُنٛد ظٲہِر تہِ چھُ ہاوان، یہِ چھُ پیغمبر رحمت صلی اللہ علیہ وسلم سُنٛد پٔزیور اُمتی۔ تِہُنٛد ظٲہِر تہِ چھُ تَمیُک مصداق، تِہُنٛد بٲطِن تہِ چھُ تَمِچ عملی تصویٖر پیش کران۔ تِم چھِ زٔمیٖنَس پٮ۪ٹھ پکان پکان عٲجزی ہُنٛد کردار کران پیش۔ تِمن چھُ معلوٗم، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِنہٕ زٔمیٖنَس لتہٕ دِوان دِوان پکان کینٛہہ، یِمن چھُ معلوٗم آسان ربن ووٚن حدیث قدسیَس اندر۔ ابو داؤد کتاب اللباس، بلکہِ چھُ اوٚنمُت امام بخارین تہِ کتاب التوحیدس اندر، امام ترمذین تہِ اوٚنمُت۔ تِمو کیٛاہ فرمو؟ الکبریاء ردائی والعظمۃ ازاری۔ یِم میٲنۍ ییٚلہِ زٔمیٖن پٮ۪ٹھ چھِ پکان، یِم چھِ نرم چالہِ پکان۔ یِمن چھُ معلوٗم، تکبر چھُنہٕ میانہِ خٲطرٕ کینٛہہ۔ تکبر چھِ کٔرمٕژ پنٕنۍ ژادر بیان ذاتِ پاکہِ حضرت اللہ۔ الکبریاء ردائی والعظمۃ ازاری، بڑٲیی چھِ میون تہبند، یہِ کبریٲیی چھِ میٲنۍ ژادر میانیو بندو۔ فمن نازعني منهما واحد، یُس عظمت منٛز یا کبریٲیی منٛز مےٚ یژھن کانٛہہ چیٖز نیُن، یِمو دۄیو چیٖزو منٛز، یُس متکبر بنن، یُس بڑٲیی پنٕنۍ پیش کرن وول بنن، یُس پنُن پان زمینس اندر متکبرانہ چالہِ چھُ پیش کران، یُس یِمو دۄیو چیٖزو منٛز مےٚ اکھ چیٖز چھُ یژھان چھینُن، قذفته في النار، سُہ روٗزیو تیار، تٔمِس کَرِوٕ نارِ جہنمس اندر دٲخل پروردگار۔ زمینس پٮ۪ٹھ ییٚلہِ پٔکِو، زمینس پٮ۪ٹھ ٲسۍزیو عٲجزی تہٕ انکسٲری سان پکان۔ کیٛازِ؟ ژٕ کتھ پٮ۪ٹھ کرکھ تکبر تہٕ گمنڈ؟ ژٕ کتھ پٮ۪ٹھ ونکھ بہٕ چھُس؟ کینٛہہ منٹ نِمہٕ بہٕ، تمہِ پتہٕ کرو اختتام انشاءاللہ۔ اگر کینٛہہ منٹ گژھن، بہٕ چھُس معذرت خواہ۔ فرماوان، ژٕ کتھ پٮ۪ٹھ کرکھ گمنڈ تہٕ تکبر اگر ژےٚ دیٖن پوٚرمُت آسہِ ہا؟ اوے بنوو مےٚ گۄڈٕ تمہیٖد۔ دیندارس آسہِ معلوم، ربن ووٚن، فلینظر الانسان مم خلق۔ ہتا زمینس پٮ۪ٹھ پکن والہِ، ژےٚ گژھِ سورہ طارق روزُن ہمیشہ ذہنس اندر۔ رب چھِ دپان، فلینظر الانسان مم خلق۔ أمِس انسانس پزِ ہمیشہ وٕچھُن، بہٕ کتھ چیٖزس چھُس پٲدٕ کرنہٕ، بہٕ کتھ پٮ۪ٹھ کرٕ گمنڈ تہٕ تکبر۔ مےٚ اگر وۄنۍ وقار تہٕ عزت چھُ، سُہ کمہِ سۭتۍ چھُ؟ سُہ چھُنہٕ پلوو سۭتۍ، کاراکلی سۭتۍ، نہ چھُ شکل و صوٗرتہٕ سۭتۍ تہٕ نہ چھُ مال و دولت سۭتۍ۔ سُہ چھُ فاروق اعظمٕے فرماوان، سٲری پٔرِو رضی اللہ تعالیٰ، انا کنا قوما اذلہ، ہم وہ قوم تھی جو پستی کے شکار تھے، جو بہت ہی کمزور تھے، واریاہ کمزور۔ پتہٕ یُس اَسہِ عزت دیُت ربِ کائنات، سُہ کمہِ سۭتۍ چھُ؟ اللہ تعالیٰ ہن یُس أسۍ کائناتس اندر آنریبل تہٕ ریسپیکٹیبل بنٲے، سُہ چھُ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یِہنٛدِ عزتُک اگر کانٛہہ چیٖز چھُ ضامن، سُہ چھُ بس اسلام۔ أسۍ چھِ اسلام ترٲوِتھ لس تہٕ ویٖرِس منٛز پکان، برانڈڈ پلو لٲگِتھ، دپان لُکھ گژھن مےٚ کُن گژھٕنۍ اٹینٹیو، متوجہ۔ أمِس چھُ باسان مےٚ چھُ پلوو سۭتۍ عزت۔ اسلام ترٲوِتھ چھُنہٕ پروردگار پلوو سۭتۍ عزت دِوان۔ اگر پرٛٲنۍ پلو آسن زیبہِ تن، پتہٕ آسہِ عزت ژھانڈنُک أکِس انسانس تلاش، تیٚلہِ چھُ أمِس اسلام مضبوٗطی سان تہٕ مستحکم بُنیادن پٮ۪ٹھ حٲصِل۔ یہِ چھُ ونان حضرت جابر، سٲری پٔرِو رضی اللہ تعالیٰ۔ بخاری کتاب الصلاۃ کہِ حوالہٕ۔ فرمان، بہٕ زانکھ 70 صحابہ، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ یِمن نہٕ لاگنہٕ خٲطرٕ در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚیِم قمیض یزار اوس۔ یِم 70 ٲسۍ پرٛون تہٕ مل کھسنہٕ پتہٕ پنُن قمیض یزار یِتھ پٲٹھۍ چھلان۔ گۄڈٕ ٲسۍ چھلان پنُن یزار، توٚتام ٲسۍ تھاوان قمیض۔ ییٚلہِ یزار ہۄکھِ ہے، پتہٕ ٲسۍ لاگان یزار تہٕ پتہٕ ٲسۍ چھلان پنُن قمیض۔ اسہِ چھِ تیٖتۍ پلو اڑٮ۪ن چھنہٕ وٲری۔ اسہِ چھِ تیٖتۍ بوٗٹھ سانٮ۪ن جوانن اڑٮ۪ن چھنہٕ وٲری یِوان لاگنس۔ مگر حالت کیٛاہ چھِ؟ عزت کیٛاہ چھُ؟ شرف کیٛاہ چھُ؟ سُہ چھُ تۄہہِ تہِ واتہِ تہٕ مےٚ تہِ واتہِ۔ اگر کینٛہہ تہِ گژھِ، کتھ کرنس چھا اجازت؟ کتھ کرنس چھا اجازت؟ زبان بندی چھا؟ اگر کینٛہہ تہِ کرن، أسۍ ہٮ۪کوا یورٕ کُنہِ قٕسمُک کانٛہہ آرگیو کٔرِتھ؟ ہٮ۪کوا؟ وجہ؟ أسۍ چھِ پاپولیشن لحاظہٕ دوٚیمِسٕے نمبرس پٮ۪ٹھ۔ یِم کٔژ تام چھِ، تِمے چھِ سٲرسٕے پٮ۪ٹھ وٕنکیٚنس قبضہٕ کٔرِتھ۔ جِو، یہوٗد۔ تِمن چھُ ییٚمہِ سانہِ موبایلُک تہِ، واٹس ایپُک تہِ، فیس بُکُک تہِ شیر تران پانے۔ تِمے سٲرسٕے پٮ۪ٹھ قبضہٕ کٔرِتھ۔ أسے چھِ ٹچِنگ کوٗتاہ؟ 2 ارب۔ ٹچِنگ 2 ارب۔ 58 مسلمان ممٲلِک۔ اسہِ کیٛاہ حالت چھِ؟ أسۍ کتھٮ۪ن چھِ؟ وجہ؟ فاروق اعظم سُنٛدُے قول، سٲری پٔرِو رضی اللہ تعالیٰ۔ فمهما ابتغينا العزة بغيره۔ ییٚلہِ تُہۍ اسلام ترٛٲیِتھ، تۄہہِ باسہِ ریش، یہِ کیٛاہ گوٚو ریش؟ تۄہہِ باسہِ کلس پٮ۪ٹھ ٹوٗپۍ، یہِ کیٛاہ گٔے کلس پٮ۪ٹھ ٹوٗپۍ؟ تۄہہِ باسہِ گۄڈو ہیوٚر یزار، یہِ کیٛاہ گوٚو گۄڈو ہیوٚر یزار؟ تۄہہِ باسہِ ہے تحیت المسجد، یہِ کیٛاہ گٔے تحیت المسجد؟ تۄہہِ باسہِ ہے تحیت الوضو، یہِ کیٛاہ گٔے تحیت الوضو؟ تۄہہِ باسہِ ہے ماہِ رمضان ووت، یہِ کیٛاہ گٔے سحرس بانگ دِنۍ؟ بانگہِ پٮ۪ٹھٕے کھیوٚن تہٕ بانگہِ پٮ۪ٹھٕے ترٛاوُن۔ بانگ پرِ گۄڈٕنیتھ، پتہٕ پرو بیٛاکھ بانگ۔ بانگہِ پٮ۪ٹھٕے چھُ کرُن کھیوٚن، سحر شروع بانگہِ پٮ۪ٹھٕے چھُ۔ ییٚلہِ تُہۍ یہِ پنٕنۍ وراثت مٔشرٲیِو، وارٕ وارٕ، وارٕ وارٕ شیطان چھُ گۄڈٕنیتھ نفلہٕ نِش دوٗراوان۔ کمہِ نِش؟ ییٚلہِ نفلہِ نِش نفر دوٗریو، پتہٕ چھُس دوٗراوان سُنت نِش۔ ییٚلہِ سُنت نِش تہِ دوٗریو، پتہٕ چھُس دوٗراوان فرٲیضو نِش۔ وارٕ وارٕ نیوٗنس ریش تہِ، وارٕ وارٕ نیوٗنس گۄڈے ہیوٚر یزار تہِ، وارٕ وارٕ نیوٗنس مسجد منٛز اژنہٕ پتہٕ تحیت المسجد تہِ، وارٕ وارٕ، وارٕ وارٕ نیوٗنس کلہٕ پٮ۪ٹھ ٹوٗپۍ تہِ۔ نینس نا۔ وارٕ وارٕ، وارٕ وارٕ نیوٗنس کلہٕ پٮ۪ٹھ ڈُپٹہٕ تہِ۔ وارٕ وارٕ، وارٕ وارٕ نیوٗنس گرس منٛز سلامہِ ہُنٛد رٮ۪واج تہِ۔ تیٚلہِ ٲسۍ اندر اژان بچہِ، تِم ٲسۍ کران مٲلِس ماجہِ السلام علیکم۔ وۄنۍ کتہِ روٗد سانٮ۪ن بچن؟ تِم اژن اندر، تِم چھِ موبایل چلاوان چلاوان اندر اژان۔ أمِس نِیَن وارٕ وارٕ، وارٕ وارٕ پنٕنۍ وراثت۔ أمِس چھُ شک، وۄنۍ چھُ مےٚ شاید، بہٕ چھُس نٮ۪برٕ کنے تھاوان بیل، مےٚ چھَنہٕ سلام کرنٕچ ضروٗرت کینٛہہ۔ مےٚ یہِ کینٛژھا ماڈٲرٕن ایج چھِ تقاضہٕ کران، بہٕ کرٕ تِم پوٗرٕ کرنٕچ کوٗشش، مےٚ میلہِ أتھۍ منٛز شاید عزت تہٕ وقار۔ نہ، علامہ اقبال چھُ کرتام گوٚمُت ونان، اپنی ملت پہ قیاس اقوام مغرب سے نہ کر، خاص ہے ترکیب میں قوم رسول ہاشمی۔ سب پڑھیے صلی اللہ علیہ۔ یُتھ نہٕ ژٕ پنُن اسلام زانکھ بیکوٲرڈ، یُتھ نہٕ ژٕ پنُن تہذیب زانکھ پتھ کھورِ ورگُک، یُتھ نہٕ ژٕ پنُن پۄشاک زانکھ، یہِ چھِ بیکوٲرڈ آسنٕچ نِشٲنی۔ یُتھ نہٕ ژٕ قرآنٕچ تلاوت زانکھ، یہِ چھِ کم میانہِ خٲطرٕ درجس اندر۔ یُتھ نہٕ ژٕ تکبیر تحریمس کم قدر قۭمت دِکھ، یُتھ نہٕ ژٕ تراویح حلقہٕ زانکھ، یُتھ نہٕ ژٕ افطار وِزِ سنت مطابق افطارُک دعا پرُن حلقہٕ زانکھ، یُتھ نہٕ ژٕ مسجد منٛز اژُن دٔچھُن کھوٚر حلقہٕ زانکھ۔ وارٕ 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 چھِ یِم چیٖز چھِنہٕ یِوان سانٮ۪ن گرن، أسۍ چھِ بنان غٲرن ہٕنٛدِ تہذیٖبٕکۍ شِکار۔ اوے کریاو مےٚ، یتھ میلہِ نہٕ پوٗرٕ وقت کینٛہہ، بہٕ ونہٕ ہا یِم زٔمیٖن پٮ۪ٹھ پکان چھِ، تِم کِتھ پٲٹھۍ ٲسۍ پکان؟ پکان پکان کِتھ پٲٹھۍ اوس تِہُنٛد قدم وۄتھان؟ اور وۄتھان وۄتھان ییٚلہِ تِم پانہٕ ؤنۍ ٲسۍ سمکھان، تِم کِتھ پٲٹھۍ ٲسۍ سمکھان؟ تِہنٛدِ سمکھنُک طریٖقہ کار کیٛاہ اوس؟ یہِ چھا ہنگہٕ منگے؟ تِم ییٚلہِ سمکھان پتہٕ رۄخصتی ٲسۍ کران، رۄخصتی وِزِ ٲسۍ تِم پانہٕ ؤنۍ ژورن چیٖزن ہٕنٛز تلقیٖن کران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والعصر، ان الانسان الا الذین آمنوا وعملوا وتواصوا بالحق وتواصوا۔ ملاقات گوٚو اسلام کِس حالتس اندر، نٲلس اندر، مگر ملاقات ییٚلہِ مۄکلیو تہٕ رۄخصتی گٔے، یہِ اوس أمِس بیٚیہِ پاوان یاد۔ یُتھ نہٕ غٲر ولی نال، یُتھ نہٕ سمجھکھ تِہنٛدِس تہذیٖبس منٛز تہٕ تمدنس منٛز چھِ میٲنۍ کامیٲبی تہٕ کامرٲنی۔ یاد تھٲیزِ، ان الانسان لفی خسر الا الذین۔ نیران نیران تہِ چھِس یہِ تلقیٖن کران، ایٖمانس کٔرزِ رٲچھ، وعملوا، عملِ صالح تھٲیزِ، وتواصوا، حقٕچ کٔرزِ، وتواصوا بالصبر۔ اتھ منٛز یی نے مشکلات تہٕ مصٲیب، مگر صبرُک بنزِ مجسمہ۔ فرماوان، یِم میٲنۍ چھِ آسان، تِم ییٚلہِ وتہِ چھِ پکان، تِم چھِ وتہِ پکان پکان عٲجزی تہٕ انکسٲری سان نرم رفتارس منٛز پنُن قدم دِوان پیش کٔرِتھ۔ وتہِ پکان پکان تہِ چھِ پننہِ تہذیٖبُک برملا مظاہرہ۔ تِمن چھُنہٕ وتہِ پکان پکان تہِ پنُن دیٖن مشرب گژھان۔ ییٚلہِ تِم وتہِ پکان پکان چھِ پننِس بٲیِس وٕچھان، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فرمووُکھ، اذا لقیت فسلم علیہ۔ تِم چھِنہٕ وتہِ پکان پکان تہِ تکبرن تہٕ گھمنڈن آسان گھیراوس منٛز أنۍمٕتۍ۔ ییٚتہِ چھِ اکثر أسۍ مُسلمان بۄن کُنُے تھاوان گردن، مےٚ گژھن اورے سلام، مےٚ کیٛاہ گژھن اورے سلام۔ گوٚبرۍ میٲنۍ تھاوان یاد، تتہِ فرموو محمد رسول اللہ، فرمووُکھ، اقرب منی یوم القیامہ، ساروی کھۄتہٕ قریب یُس قیامت دۄہ اسہِ آسہِ، سُہ کُس آسہِ؟ من بدأهم بالسلام، یُس دۄیو مُسلمانو منٛز یورے آسہِ پننِس مُسلمان بٲیِس سلام کرنس منٛز کیٛاہ کران؟ پہل۔ سانٮ۪ن گوٚبرن نیوٗن یہِ تہِ، از چھِ سلام تہِ گوٚب گژھان سٲنِس گوٚبرس۔ أمِس چھُ باسان، hi, hello, good morning, good afternoon, good evening، یہِ چھُ میانہِ خٲطرٕ شاید عزت۔ أمِس ٲس پتہ، فرمو رسول اکرم صلی اللہ علیہ وسلم، ہاو، قیامت دۄہ آسہِ ساروی کھۄتہٕ قریب سُہ یُس سلامہِ منٛز آسہِ پہل۔ وقت چھُم نہٕ اجازت دِوان کینٛہہ، یہِ مۄکلہِ اکوے نۄقطہٕ۔ وتہِ پکان پکان تہِ چھِنہٕ تِم پنُن کردار تہٕ گُفتار مٔشراوان کینٛہہ۔ ییٚلہِ تِم وتہِ پکان پکان تہِ چھِ پنُن اسلام ریپریزنٹ کران، تیٚلہِ کیٛاہ چھُ تِمن میلان؟ نیران نیران تھٲیِو یاد، فرماوان، ییٚلہِ تِم پانہٕ ؤنۍ چھِ ملاقات کران وتہِ، امہِ پتہٕ چھِ تِم پانہٕ ؤنۍ اتھٕ رلاوان۔ اتھٕ رلاونٕچ چھِ تٲڑ آسان۔ یُتھُے تِم الگ چھِ گژھان، ہُہ گژھان پننہِ وتہِ، یہِ گژھان پننہِ وتہِ۔ یہِ اسلام وتہِ پکان پکان ہاونہٕ سۭتۍ چھُ یِمن رب العالمین دِوان انعام، غفر لہما قبل ان یفترقا۔ وُنہِ چھِ آسان یِم جُدا گژھنَے، یِہٕنٛزن تمام صغیرہ گۄناہن چھُ مغفرت کران یہِ کردار ہاونہٕ سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ جل جلالہ جل شانہ۔ یِم سٲری چیٖز چھِ ہیٚچھان ییٚلہِ أسۍ دیٖنس قریٖب چھِ یِوان۔ یہِ اوس نچوڑ ییٚمیُک۔ اگر أسۍ یژھان چھِ بیٚیہِ تھوٚد وۄتھٕنۍ، تیٚلہِ چھُ اَسہِ پنُن دیٖن اپناوُن، عملاوُن، پھٔہلاوُن، پننٮ۪ن گرن منٛز دٲخل کرُن، پننٮ۪ن بستین منٛز امیُک عملی ثبوت پیش کرُن، پنُن یہِ دُنیا تہٕ پنُن آخرت آباد کرنہٕ خٲطرٕ لٲزمی۔ بہٕ اوسُس وُنۍ ونان تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ از چھِ اکثر سانٮ۪ن گامن منٛز کمزوری نظرِ یِوان۔ سُہ گوٚو کہِ اکثر مُسلمان چھِ پنُن وقت گُزاران سڑکن پٮ۪ٹھ۔ نٲلِس منٛز تہِ چھُس بہٕ یہِ عادت وٕچھان، وسو بۄن پہن نبوکس اندر تہِ، ویٖرِس اندر تہِ۔ تتہِ آیہِ وننہٕ، مُسلمان چھُنہٕ وقتُک ضیاع کران، مُسلمان چھُ وقتس قدر کٔرِتھ اتھ فرصت کِس موقعس پٮ۪ٹھ پنُن دیٖن ہیٚچھنہٕ خٲطرٕ پنُن کردار تہٕ گُفتار پیش۔ مت کٔرتو سڑکن پٮ۪ٹھ شام پٮ۪ٹھ کھۄفتن تام پنُن وقت ضایع۔ پننٮ۪ن مسجدن منٛز کٔرتو حلقہ دروسن ہُنٛد اہتمام۔ اگر اکوے اکوے نقطہٕ ہیٚچھو أکِس أکِس حلقہ درسس اندر، تیٚلہِ چھُ مسجد ہُنٛد مقصد تہِ گژھان کامیاب۔ شاندار تہٕ جاندار مسجد چھو بنٲومٕژ۔ وٕچھ کِژھ رٕژ پینلنگ چھِ۔ بہٕ چھُس اتھ جذبس تُہنٛدِس سلام پیش کران، مگر شوٗب چھِ تیٚلہِ وۄنۍ یتھ مسجدِ، ییٚلہِ ییٚتہِ پٮ۪ٹھ سُہ بچہِ تہٕ سۄ بچی نیرِ، ییٚمِس کم از کم ؤریس منٛز پارۂ عم حفظ گژھِ، ییٚمِس کم از کم آدابِ طعام، آدابِ گفتگو، آدابِ سلام أکِس ؤریس اندر ذہن نشین کرنہٕ۔ اگر مسجد صرف تھٲو پینلنگ تہٕ بیٚیہِ تھٲوٕس پانٛژھ وقت نمازٕے اوت، سۄ مسجد چھَنہٕ پننِس مقصدس منٛز پوٗرٕ دِوان پنُن کردار ہٲیِتھ۔ مسجد چھِ تیٚلہِ پننِس مقصدس منٛز کامیاب، ییٚلہِ مسجد پٮ۪ٹھ دیٖنُک تعارُف یی دِنہٕ یِمن گوٚبرن، یِمن کورٮ۪ن، یِمن بُزرگن، یِم مسجد منٛز چھِ پنٕنۍ لحظات و لمحات بسر کران۔ مےٚ چھِ پوٗرٕ وۄمید، اللہ تعالیٰ ہن چھُو تۄہہِ ییٚتہِ علماء تہِ دِتمٕتۍ، اللہ تعالیٰ ہن چھُو تۄہہِ فارغیٖن تہِ دِتمٕتۍ۔ مےٚ چھِ پوٗرٕ وۄمید، انشاءاللہ أسۍ کرو یِمن چیٖزن پٮ۪ٹھ عمل پیرا سپدنُک کردار پیش۔ رب العالمین کٔرِن سٲنِس پرٛٮ۪تھ کُنہِ کمزوری تہٕ لغزش کٔرِن پننہِ دربارٕ درگُدر۔ یِمو یہِ اجتماع کامیاب و کامران بناونس اندر تگدو کٔر، تِمن کٔرِن سارنٕے یہِ عمل تہٕ یہِ سعی پننہِ دربارٕ کوٗشش۔ یہِ مختلف اطراف و اکنافو پٮ۪ٹھ مُسلمان آیہِ، تِہنٛز حٲضری کٔرِن، سٲنۍ حٲضری کٔرِن پننہِ دربارٕ قبوٗل۔ یِم بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ گُل محمد بٹ صٲب چھِ بیمار، رب العالمین کٔرِن تِمن شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ یِم ییٚمہِ گامٕکۍ مومن تہٕ مومنات گُزریمٕتۍ، تِمن کٔرِن قبر پرنور، لحد کٔرنکھ پرنور۔ یِم ییٚتہِ دیندار جوان، تِمن کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت۔ یِم سٲنۍ گوٚبرۍ دیٖنہٕ نِش دوٗر تہٕ بعیٖد نظرِ یِوان، تِمن أنِن پننہِ کرمہٕ تہٕ پننہِ فضلہٕ سۭتۍ اتھ دیٖنِ مُبیٖنس قریٖب پروردگار۔ سانٮ۪ن گرن منٛز تھٲیِن یہِ دیٖنِ اسلامُک ژونٛگ روشن پروردگار۔ سانٮ۪ن گوٚبرن بنٲیِن امیُک عملی تصویر تہٕ امیُک عملی کردار۔ رب العالمین کٔرِن بے روزگارن رُت روزگار عطا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ رب العالمین کٔرِن سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ ہیرٕ بۄنہٕ یِم تہِ نٲلِکۍ مُسلمان، یِمن سارنٕے کٔرِن عزت و وقار عطا، یورٕ یِنہٕ والٮ۪ن کٔرِن عزت و وقار عطا۔ رب العالمین کٔرِن تُہنٛزِ برادری رٲچھ، تُہنٛدِس اخوتس رٲچھ، اللہ تعالیٰ کٔرِن تُہنٛدِس محنتس رٲچھ۔ رب العالمین کٔرِن تُہنٛدِ دیندٲری استحکام عطا، سانہِ دیندٲری کٔرِن استقامت عطا۔ رب العالمین کٔرِن سٲنۍ یہِ خدمت تہِ پننہِ دربارٕ قبول، اسہِ تہِ کٔرِن استقامت عطا، تۄہہِ تہِ کٔرِنو استقامت عطا۔ اللہ تعالیٰ کٔرِنو سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات روا، بے اولادن کٔرِن اولادِ صالح عطا، بے اولادن کٔرِن اولادِ صالح عطا۔ یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم آوٹ آف سٹیشن بغرضِ علاج تِمن أنِن صحت یاب کٔرِتھ ربِ کائنات پنُن پنُن گرٕ۔ اللہ تعالیٰ کٔرِن سارنٕے یِم کورِ بالغ تِمن کٔرِن نیک جوڑٕ عطا، یِم نیٚچی بالغ تِمن تہِ کٔرِن نیک جوڑٕ عطا، طلبہ تہٕ طالباتن تہِ کٔرِن کامیاب، یِم پٔرِتھ لیکھِتھ بے روزگار یِمن کٔرِن حلال روزی عطا، تجارن کٔرِن برکت، زمیندارن کٔرِن برکت، نانگارن کٔرِن برکت، عیال بارن کٔرِن برکت۔ رب العالمین کٔرِن سارنٕے مُسلمانن دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ سرخرویی عطا۔ بیٚیہِ کٔرِن اللہ تعالیٰ پٔتِم لمحات سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ والسلام عليكم ورحمة الله وبركاته۔